یۄس آیتِ مُبارکہ سورہ توبہ آیت نمبر 36 پٔر مےٚ تۄہہِ برونٛہہ کَنٮ۪تھ خُطبَے مَسوٗنہ پَتَن، اَمیُک ترجُمہٕ کٔرِو تُہۍ سماعت، اَمہِ پَتہٕ گژھو أسۍ پنٛنِس عنوانَس منٛز داخِل. اللہ تعالیٰ چھُ فرماوان اِن عِدَّۃ الشُّہوٗرِ عِندَ اللّٰہِ اِثنَا عَشَر شَہرًا، اللہ تعالیٰ ہَس نزدیٖک چھےٚ ؤریِچ یُس زَن مِقدار چھےٚ سۄ چھےٚ 12 رٮ۪تَن پٮ۪ٹھ مُشتمِل. فی کِتابِ اللہ، یہِ چھُ اللہ تعالیٰ ہَن پنٛنہِ کِتابہِ یعنی لوحی محفوٗظَس منٛز گۄڈَے درٕج کوٚرمُت، تَمی وِزِ ییٚمہِ وِزِ تٔمۍ آسمان تہٕ بیٚیہِ زٔمیٖن پٲدٕ کٔرۍ. تہٕ یِمَن 12 منٛز چھِ 4 رٮ۪تھ حُرمت وٲلۍ، فضیٖلت وٲلۍ، یِمَن منٛز لَڑایہِ، جنٛگ تہٕ جِدال کَرُن منع تہٕ حرام چھُ. رۄب چھُ فرماوان ذالِکَ دیٖنُ الْقَیِّم، یِہوٚے چھُ صحیح دیٖن، تہٕ اَتھ منٛز مہٕ کٔرِو توپَتھ تُہۍ یِمَن رٮ۪تَن منٛز پنٛنِس پانَس پٮ۪ٹھ کُنہِ قٕسمُک کانٛہہ ظُلُم. چوٗنٛکہِ سارنٕے چھےٚ پَتہٕے کہِ ؤریِچ یُس زَن مِقدار چھِ آسان سُہ چھُ آسان 12 رٮ۪تَن منٛز، اَمپُز یِم زَن مُشرِقیٖن مکہ ٲسۍ تِم ٲسۍ اَتھ منٛز تہِ گڑبڑ کَران، ییٚمہِ زَن تِمَن سوٗد اوس آسان رَٹُن کٲنٛسہِ نِش، تِم ٲسۍ 12 بَجایے بازے 10 بازے 10 بازے 9 رٮ۪تھ تِم مُجرا نِوان تاکہِ أسۍ کَرو أمِس غریٖبَس پٮ۪ٹھ ظُلُم. ییٚمہِ وقتہٕ یورٕ ٲسۍ آسان دِوان تَمہِ وِزِ ٲسۍ تِم اَمہِ کھۄتہٕ زیادٕ کٔمی بیشی کَران، تہٕ اَمہِ علاوٕ تہِ ٲسۍ تِم اَتھ کینٛہہ رَدو بدل تہٕ بیٚیہِ تاخیٖر تقدیٖم کَران. مگر رب العالمیٖنَن کوٚر یَتھ آیتَس منٛز ذِکِر کہِ نَسا ؤریِچ یُس زَن مِقدار چھےٚ، ؤری ہَسا چھُ برابر 12 رٮ۪تَن پٮ۪ٹھ مُشتمِل، یہِ چھُنہٕ آز کینٛہہ بٔلکہِ یہِ چھُ تَمہِ پٮ۪ٹھ ییٚمہِ پٮ۪ٹھ مےٚ یہِ زٔمیٖن و آسمان تخلیٖق کٔرۍ. تہٕ أتھۍ سِلسِلَس منٛز تشریح کَران حضرت رسول کریٖم صلی اللہ علیہ وسلم، ییٚمیُک ذِکِر صحیح بُخاری کِتاب تفسیٖر القرآنَس منٛز چھُ، حدیٖث نمبر 4628، سیدنا ابو بکر صدی ابو بکرا، آ گوٚو ابو بکر یہِ چھُ ابو بکرا رضی اللہ عنہ، یِم چھِ رِوایت کَران کہِ نبی کریٖم علیہ الصلاۃ والسلام فرمو اِن زمانہ قدِس تدارا کیحتہِ یوم خلق السماوات والارض، زمانہٕ ہسا ووت برابر تٔتھۍ پٮ۪ٹھ برابر اَمِچ حالات یِتھ پٲٹھۍ اللہ تعالیٰ ہن گۄڈٕ یہِ اوس بنوومُت یعنی ؤری، ییٚمہِ وِزِ تٔمۍ آسمانَن تہٕ زٔمیٖن تخلیٖق کٔر. السنۃ اثنا عشر شہرن منہا اربعۃ حرم، فرموُکھ طریٖقہٕ چھُ یی، سُنت چھُ یی کہِ 12 رٮ۪تھ چھِ أکِس ؤرۍ یَس منٛز، تہٕ یِمَن 12 منٛز چھِ 4 حُرمت وٲلۍ. تہٕ اَمہِ پَتہٕ کٔرٕکھ اَمِچ وِضاحت کہِ تِم 4 رٮ۪تھ کٕم چھِ حُرمت وٲلۍ، فرمووُکھ سلاسُن مُتوالیاتُن، 3 چھو اَکھ أکِس پٮ۪ٹھ، ذوالقعدہ، ذوالحجہ تہِ والمحرم، اَکھ گوٚو ذوالقعدہ، بیٛاکھ گوٚو ذوالحجہ تہٕ بیٚیہِ محرم، یِم چھِ اَکھ أکِس پٮ۪ٹھ یِوان کَنٹِنیوٗسلی یِوان 3. اَمہِ پَتہٕ فرم والمحرم والرجبُ مدر الذی بین جمادہ والشعبان، بیٚیہِ ہَسا چھُ بیٛاکھ اَکھ حُرمت وول رٮ۪تھ، سۄ گوٚو رجب یُس زَن شعبانَس تہٕ بیٚیہِ جُمادَس منٛز باغ چھُ یِوان. یعنی اَمہِ تَل تہِ توٚر فِکرِ اَسہِ کہِ 4 تِم حُرمت وٲلۍ چھِ تِمَن منٛز چھُ اَکھ محرم. مگر أسۍ کَڑو پنٛنٮ۪ن ذہنَن منٛز یہِ کَتھ نٮ۪بَر، محرمَس یۄس تہِ فضیٖلت حٲصِل چھےٚ اَتھ چھُنہٕ سیدنا حُسین رضی اللہ عنہ سٕنٛدِ شہادتَس کٕہٕنۍ تہِ واٹ، تِکیٛازِ سیدنا حُسین سٕنٛز یُس زَن سانہِ کربلاہَس منٛز آمُت چھُ یہِ اَکھ شہادت یُس زَن تِہِنٛز پیش آیہِ، یعنی نبی کریٖم علیہ الصلاۃ والسلام سٕنٛدِ زِندگی مُبارکہ یُس تِم تُہۍ درٛایہِ اِنتِقال پَتَن، گوٚو تقریٖباً 50 ؤری پَتہٕ گوٚو یہِ واقعہ، تہٕ دیٖن اوس مُکمل گوٚمُت گۄڈنٮ۪تھٕے تِہِنٛدِس زِندگی مُبارکہٕ منٛزٕے. یِتھ پٲٹھۍ زَن سورہ مائدہ آیت نمبر 3 چھُ الیوم اکملتُ لکم دینکم و اتممتُ علیکم نعمتی و رضیتُ لکم الاسلام دینا، گوٚو اَتھ چھُنہٕ اَسہِ واٹ کینٛہہ، سُہ چھُ اَکھ ہِسٹارِکَن اَکھ ہِسٹرٛی منٛز تاریٖخَس منٛز اَکھ واقعہ، تَتھ چھُنہٕ اَسہِ واٹ کٕہٕنۍ، بٔلکہِ محرمَس چھِ اَز خود اَکھ فضیٖلت حٲصِل، ضٔروٗری چھُنہٕ کہِ ہر کُنہِ وِزِ آسہِ کانٛہہ اَتھ وجہ. مثلاً رجب چھُ، رجبَس تہِ چھےٚ فضیٖلت یِتھ پٲٹھۍ زَن یَتھ حدیٖثَس منٛز آو صحیح بُخاریَس منٛز، مگر رجبَس منٛز کانٛہہ مخصوٗص عمل کَرٕنۍ یہِ چھَنہٕ ثابت کِہیٖنۍ، تِکیٛازِ چھُ بَس یہِ چھُ آمُت حدیٖثَس منٛز. اَوَے چھُ آمُت باقٕیَن حدیٖثَن منٛز یہِ چیٖز تہِ وَننہٕ، فرمووُکھ افضل الصیامِ بعد رمضان شہر اللہ المحرم، رمضان پَتَن بہتریٖن یُس زَن رٮ۪تھ چھُ روزٕ برنہٕ باپَتھ یعنی نفلی روزٕ، سُہ گوٚو شہر اللہ المحرم، رۄبہٕ سُنٛد رٮ۪تھ شہر اللہ وَنت، اللہ تعالیٰ سُنٛد رٮ۪تھ سُہ گوٚو محرم. بیٚیہِ فرمووُکھ افضل الصلاتِ بعد الفریضہ صلاۃ اللیل، پانٛژو وقتہٕ کہِ یِم زَن نمازٕ فرض چھےٚ اَمہِ پَتَن اگر کانٛہہ بہتریٖن نماز چھےٚ، سۄ نماز چھےٚ صلاۃ اللیل، رٲژ سٕنٛز نماز یَتھ أسۍ تہجُد تہِ چھِ وَنان. یہِ چھُ صحیح مُسلِمَس منٛز کِتابُ سیام اور حدیٖث نمبر 1768.
یِتھے پٲٹھۍ چھُ اَکہِ پھِرِ سیدنا معاویہ بن ابی سفیان رضی اللہ عنہما تِم کھٔتۍ اَکہِ پھِرِ مِمبرَس پٮ۪ٹھ، تَمہِ پَتہٕ کوٚرُکھ عالو مدیٖنہ والٮ۪ن یعنی تِمن کُن گٔے مُخاطب، فرمووُکھ یا اہل المدیٖنہ تہِ عین علما اکُم، اے اہل مدیٖنہ تُہٕنٛدۍ عٲلِم کوٚت گٔے، یعنی تِم کیٛازِ چھُو تُہۍ اَتھ کَتھِ ہِنٛز تلقیٖن کران؟ فرموس سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، مےٚ ہسا چھُ یہِ کَتھ بیان کران بوزان بوٗزمُت حضرت رسول کریم علیہ الصلوۃ والسلام، ہازا یوم عاشورا ولم یکتب اللہ علیکم صیامہ، یہِ دۄہ ہسا چھُ عاشورُک دۄہ یعنی دہ محرمُک، فرموُکھ اَمہِ وِزِ چھُنہٕ اَمہِ دۄہ روزٕ تھاوُن چھُنہٕ اللہ تعالیٰ ہن تۄہہِ پٮ۪ٹھ مَٹہِ تہٕ فرض کوٚرمُت کینٛہہ، وَ انا صائمٌ، البتہ بہٕ چھُسو روزدر، فمن شاء فلیصم ومن شاء فلیفطر، ییٚمۍ سُنٛد دِل کَرِ سُہ روٗزِن روزدر، ییٚمۍ سُنٛد دِل کَرِ نہٕ سُہ روٗزِن دُہلۍ کھاو، یعنی فرض چھُنہٕ کینٛہہ مگر أمِس تلقیٖن کٔرٕکھ. یہِ حدیث چھُ صحیح بُخاری کِتاب الصومس منٛز حدیث نمبر 2003. سیدنا معاویہ رضی اللہ عنہ چھِ تقریٖباً 44 ہجری کِس منٛز ییٚمہِ سۭتۍ تِمو حج کوٚر، یہِ چھُ تَمہِ وِزِ تِم فرماوان، یا چھِ وَنان تِمو کوٚر ٲخری حج 57 ہجری منٛز، تِمو فرمو تَمہِ وِزِ، اور اَتھ منٛز کیٛاہ فضیٖلت چھےٚ؟ أتھۍ صحیح مُسلِمَس منٛز چھُ حدیٖث، حدیٖث نمبر 1002، فرمووُکھ پیغمبر کریٖم علیہ الصلوۃ والسلام فرمو وصیام یوم عاشورا، اگر ہسا کانٛہہ عاشورا یعنی دہ محرم دہ نفلی روزو تھاوِ، فرمووُکھ احتسبوا علی اللہ ان یکفر السنۃ التی قبلہ، مےٚ چھِ وۄمید رۄب العالمیٖنَس پٮ۪ٹھ کہِ سُہ ہسا کَرِ اَمہِ عِوَز اَکہِ ؤریِکۍ سٲری سٔغیٖرہ گۄناہ معاف، رۄب العالمیٖن کٔرِن سٲنۍ گۄناہ تہِ معاف، آمیٖن یا رۄب العالمیٖن. اِمام نووی رحمہ اللہ تعالیٰ، یِم زَن 760 ہجری منٛز چھِ فوت سپدیمٕتۍ، تِم چھِ فرماوان ذہبا جماہیر العلماء من السلف والخلف، تمام پٔتِم تہِ برونٛٹھِم تمام یِم زَن علماء چھِ تِم چھِ اَتھ پٮ۪ٹھ جمع گٔمٕتۍ، جمہوٗر علماء، الا ان عاشورا هو اليوم العاشر من المحرم، اَتھ کَتھِ پٮ۪ٹھ کہِ عاشورا چھِ وَنان محرم کِس دٔہمِس تٲریٖخَس، یہِ چھُ شرح مُسلِمَس منٛز تِمو لیوٚکھمُت، گوٚو اَمہِ تَل گوٚو واضح عاشورا چھِ وَنان دَہ محرمَس. البتہ اَمیُک وجہ تہِ گژھِ پَتہ آسُن اَسہِ، ییٚمہِ وقتہٕ پاے لوٚگ حضرت رسول کریٖم صلی اللہ علیہ وسلمَن کہِ یہوٗد چھِ اَمہِ وِزِ روزٕ تھاوان نفلی، اور وجہ چھُ یہِ، اَصلی وجہ چھُ یہِ کہِ سیدنا موسیٰ علیہ الصلوۃ والسلامَس چھُ اَمہِ وِدہ اللہ تعالیٰ ہن نجات دیُتمُت فِرعونَس نِش. یہوٗد چھِ شُکران کِس طورَس پٮ۪ٹھ چوٗنٛکہِ تِمَن سُہ پیغمبر سُہ، تِمو دوٚپ أسۍ تھاوو اَمہِ دۄہ روزٕ، نبی کریٖم علیہ الصلوۃ والسلام فرمو أسۍ تہِ تھاوو روزٕ، تِکیٛازِ موسیٰ چھُ مےٚ نبوتُک بوے اَکھ اور أسۍ چھِ زیادٕ حق تھاوان اَمہِ اعتبارٕ، مگر سۭتۍ فرمووُکھ سیدنا عبداللہ بن عباس رضی اللہ عنہما چھِ فرماوان، فرماوان چھِ کہِ فرمو رسول کریٖم علیہ الصلوۃ والسلام لئن بقیت الی قابل لأصومن التاسع، اگر ہا بہٕ نَیہِ ؤری زِندٕ روٗدُس تیٚلہِ ہا تھاوٕ بہٕ دَہَس سۭتۍ کیٛاہ نٔیِم دۄہ تہِ. وفی رِوایت ابی بکرن قال یعنی یا عاشورا، یعنی عاشورا تہِ تھاوو دَہ روز تہِ تھاوو اور اَتھ سۭتۍ تھاوو نٔیِم روز تہِ. یہِ چھُ صحیح مُسلِم کِتاب الصیام حدیث نمبر 1034. بیٛاکھ رِوایت چھِ یِوان، تَتھ منٛز چھِ یِم الفاظ فعضا کین العام المقبل انشاء اللہ سُمن الوم تاسیا، فرموکھ یُس زَن انشاء اللہ نوٚو ؤری اِنہٕ وول چھُ تَمہِ دۄہ ہسا تھاوٕ بہٕ دَہ ہسا نٔیِم روزٕ تہِ. کالا فلم یا تِل عام المقبل، راوی حدیث وَنان دَپان یُتھُے نوٚو ؤری آو حتا توفیا رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ ییٚمہِ دُنیا انتقال کوٚرمُت، تِم اوس وفات گٔمٕژ، گوٚو تِمن ہیوٚک نہٕ نَوِ ؤری روزٕ تھاونہٕ بیٛاکھ کہِ، البتہ اُمتَس کٔرٕکھ شیٚچ کہِ اگرچہِ أسۍ تھاوو روزٕ مگر یہوٗدٮ۪ن ہِنٛز مُخالفتَس منٛز تھاوو أسۍ بیٛاکھ روز، سُہ گوٚو نَو. اَتھ منٛز گوٚو علماہَن کینٛہہ اِختِلاف، تِم چھِ دَپان یُس تِمو یہِ لفظ ووٚن کہِ بہٕ ہسا تھاوٕ نٔیمہِ دۄہ، تِمن گوٚو اِشکال کہِ شاید ووٚن تِمو وۄنۍ چھُنہٕ دٔہمہِ تھاوُن کینٛہہ، وۄنۍ تھاوو نٔیمہِ یوت، کینٛہہ نِش راے تہِ. مگر اِمام ابوٗ جعفر الطحاوی حنفی رحمہ اللہ صٲب چھِ بیان کران، یِم زَن 318 ہجری منٛز چھِ فوت سپدیمٕتۍ، تِم چھِ فرماوان لأصومن تاسیا، لأصومن یوم تاسیا، اَمیُک مطلب ہسا گوٚو یحتملوا لأصومن یوم تاسیا مع العاشر، اَمیُک مطلب ہسا چھُ بہٕ ہسا تھاوٕ دَہَس سۭتۍ نَو تہِ، اَمیُک مطلب گوٚو نہٕ کہِ دَہ گوٚو کینسل تہٕ نَوٕے تھاوو،
أي لعل أقصد بصومي إلى يوم عاشوراء بعينه كما يفعل اليهود. أم سيد قصي سنة تسبر تعمل شكران تقص أدا روزر تقص أدا بي قصي يهود هز مخالفت اور أم بچ فرماوان وقت روبي يعني ابن عباس ما يدل على هذا المعنى اور يهو چيش ثابت يزن فتوى چو سيدنا عبدالله بن عباس رضي الله عنه سن اشي شرح معاني العثار للطحاوي تحمزن عمتي بيان کرن بلکہ عبدالله بن عباس رضي الله عنه عنهما سن فتوى تيچو يزن مصنف عبد الرزاق اسم روايت حديث نمبر 7839 فرماوان چه خالف اليهود يهود انهز کريو مخالفت وصو متاسع والعشر بیٚیہِ تھٲیِو نٔیِم تہٕ دٔہِم روز. گوٚو أمۍ تُل تُل فِکرِ کہِ محرم چھُنہٕ ماتمُکھ رٮ۪تھ کینٛہہ، محرم چھُنہٕ منحوٗس رٮ۪تھ کینٛہہ، محرمَس منٛز چھُنہٕ سیٖنہٕ ژَٹُن کینٛہہ، محرمَس منٛز پھیٚشُل زٲنِتھ اَتھ منٛز خانٛدَر کَرُن ترک کَرُن یہِ چھُیی نہٕ، بٔلکہِ کٕہٕنۍ تہِ دۄہ کٕہٕنۍ تہِ رٮ۪تھ چھُنہٕ اِسلامَس منٛز پھیٚشُل تہٕ بیٚیہِ ماتمُکھ آسان. اگر ماتم آسہِ ہا کَرُن تیٚلہِ گژھِ ہا ماتم آسُن کَرُن ژٔنٛدٕروارِ دۄہ، اگر ماتم آسہِ ہا کَرُن تیٚلہِ آسہِ ہا کَرُن 10 ربیع الاول ماتم، تِکیٛازِ یہِ چھُ سُہ دۄہ ییٚمہِ دۄہ تشریٖف اشرف نیوٗ ییٚمہِ دُنیا منٛز حضرت رسول خۄدایَن صلی اللہ علیہ وسلم. مگر اسلام چھُنہٕ اَسہِ وَنان یِم چیٖز کَرٕنۍ کینٛہہ، بٔلکہِ یِم سٲری چھِ اختِرایی بِدعات تہٕ خرافات، یِم چھِ بعضی اِنسانَس کُفرَس تہٕ شِرکَس تام تہِ واتناوان. مگر بدقسمتی چھِ یِہوٚے چیٖز کہِ اَسہِ چھِنہٕ اَمیُک تعارُف کِہیٖنۍ، أسۍ چھِ گۄڈَے تھاوان مٔنٛزِ میٲرِس تہِ ؤنِتھ نہ حظ محرمَس منٛز گژھِ نہٕ خانٛدر گژھُن کینٛہہ، یہِ چھُ پھیٚشُل، یا سفرَس منٛز تہِ کَرو نہٕ خانٛدر سفر تہِ چھِ پھیٚشُل. بٔلکہِ مُسلمانَن پَزِ ہیٚچھُن کہِ کٕہٕنۍ تہِ رٮ۪تھ چھُنہٕ آسان پھیٚشُل کینٛہہ. بیٚیہِ تھاوٕ بہٕ اَکھ چیٖز یاد تۄہہِ یاد دِہٲنی منٛز کٔرِتھ کہِ ییٚمہِ وقتہٕ ماہِ محرم یُس زَن اِسلٲمی ؤریُک گۄڈنیُک رٮ۪تھ چھُ اَمیُک تقرر گوٚو نہٕ اَصلی نبی کریٖم علیہ الصلوۃ والسلام سٕنٛدِس دورَس منٛز کینٛہہ، بٔلکہِ یہِ گوٚو سَنہٕ 17 ہجری منٛز. یہِ اَکھ اِنفارمیشَن ہِسٹارِکَل اِنفارمیشَن ییٚمہِ زَن سیدنا عمر بن خطاب رضی اللہ عنہ تِم ٲسۍ خطوٗط سوزان سیدنا ابو موسیٰ الاشعریَس رضی اللہ عنہ، تِم ٲسۍ یمنٕکۍ گورنر، یُتھُے تِم آفِشَل لیٹر ٲسۍ سوزان تِمو کوٚر اَکہِ دۄہ شِکایت یا عرض کوٚرُکھ دوٚپُکھ ہے یِم تُہٕنٛدٮ۪ن آفِشَل لیٹر چھِ یِوان اَتھ چھُنہٕ تٲریٖخٕے آسان لیکھِتھ. پَتہٕ کوٚر عمر رضی اللہ عنہن تِمو کٔر میٖٹِنٛگ کٕمَن سۭتۍ، صحابَن سۭتۍ، ہے أسۍ کُس دۄہ تھاوو؟ وۄنۍ کَرٕ بہٕ تۄہہِ سوال، ساروی کھۄتہٕ بہتریٖن دۄہ کیٛاہ آسہِ ہا اگر وٕچھو أسۍ کُس دۄہ چھُ؟ تیٚلہِ گژھِ ہا ربیع الاول آسُن، نَو ربیع الاول، بٔرتھ ڈے آف دَ پرٛافِٹ. گوٚو بٔرتھ ڈے ؤرتھ ڈے چھُنہٕ اِسلامَس منٛز، اَتھ چھَنہٕ کانٛہہ وُکَتٕے، اَتھ چھَنہٕ کانٛہہ حیثیتٕے. ربیع الاول کوٚرکھٕے گۄڈنیُک، اگر وٕچھو دَپو نا ییٚمہِ دۄہ تِمَن وحی آو عطا کَرنہٕ سُہ دۄہ تہِ کوٚرُکھ نہٕ کِہیٖنۍ. بٔلکہِ اِسلامَس منٛز چھِ بہتریٖن یُس زَن اہمیت چھِ سُہ چھِ ہِجرَتَس، فرموکھ نہ ہِجرَت یُس زَن چھُ أسۍ کَرو ہِجرٕے تھاوو أسۍ، اَوَے چھِ أسۍ وَنان عیسوی تہٕ ہِجری. وۄنۍ اَسہِ چھِ 1434 ہِجری، گوٚو 1434 ؤری گٔے ییٚمہِ وقتہٕ مکہ پٮ۪ٹھ مدیٖنہ کُن ہِجرت کٔر مُسلمانو سۭتۍ حضرت رسول کریٖم صلی اللہ علیہ وسلم. تہٕ بہرحال أمِس گٔے اَمِچ اِبتِدا. تہٕ ییٚلہِ أسۍ مُختلِف مذاہِبَن پٮ۪ٹھ تہِ نظر تھاوان چھِ، مثلاً أسۍ نِمو نصرٲنی مذہب کِرٛسچَنِٹی، اَتھ منٛز چھُ ؤریُک تغیر و تبدیٖلات، یہِ چھُ شروٗع گژھان بٔرتھ ڈے آف دَ جیٖزَس، یعنی زایہِ دۄہ یُس زَن سیدنا عیسیٰ بِن مریم علیہِ الصلوٰۃ والسلام چھُ. اگرچہِ سُہ چھَنہٕ پَیی سُہ کَر چھُ، مگر تِمو نیوٗ یِہوٚے مُجرا. اگر أسۍ یہوٗدٮ۪ن ہُنٛد تہِ وٕچھو أسۍ، تِمو کوٚر پنٛنہِ اعتبارِ نَسا ییٚمہِ زَن سیدنا سُلیمان علیہِ الصلوٰۃ والسلام اوس تختہٕ نشیٖنی سُہ واقعہ آو پیش فِلسطیٖنَس منٛز، تِمو دوٚپ اَسہِ سون تٲریٖخ گوٚو اَتہِ پٮ۪ٹھٕے شروٗع. ییٚلہِ أسۍ بکرمی چھِ وٕچھان أسۍ، تِہُنٛد تہِ چھِ وٕچھان أسۍ، تِمَن اوس بکرمی سَن راجا بکرما بکرما جیٖت، تٔمۍ سٕنٛدِس زایہِ دۄہَس پٮ۪ٹھ چھُ تِہُنٛد الگ کیلَنڈَر. ییٚلہِ أسۍ وٕچھان چھِ رومَن ہُنٛد کیلَنڈَر، تَتہِ چھُ یِوان وٕچھنہٕ اَسہِ کہِ سِکَندَر اعظم، ییٚمِس شاید ایلیکزینڈَر دَ گرٛیٹ تہِ وَنان چھِ، تٔمۍ سٕنٛدِس زایہِ دۄہَس پٮ۪ٹھ. مگر اِسلامَن کوٚر نہٕ یہِ چیٖز کینٛہہ، اِسلامَن کوٚر مُقرر کیٛاہ ہِجرت، یُس زَن مُقرر کوٚر واریاہو صحابو اور تِمَن اوس پٮ۪ٹھٕ زیُٹھ تَمہِ زَن سیدنا فاروق اعظم رضی اللہ عنہ. تو اس لیے اَسہِ تہِ چھُ لازِم ملزوٗم سُہ اَسہِ پٮ۪ٹھ کہِ أسۍ تہِ کَرو تِمَے چیٖز، یعنی یِم أسۍ دیٖنہِ اِسلامَس منٛز یِم أسۍ فرامیٖن چھِ عمل پیرا کَرنہٕ باپَتھ، أسۍ کَرو تِتھٕے پٲٹھۍ عمل. گوٚو محرم چھُ خوشی ہُنٛد رٮ۪تھ، محرم چھُ فضیٖلتُک رٮ۪تھ، محرم چھُ برکتَن ہُنٛد رٮ۪تھ، اور محرم چھُ سُہ یَتھ منٛز سیدنا موسیٰ علیہ الصلوٰۃ والسلامَس کیٛاہ نجات دیُت پروردِگارَن پھیرونَس نِش. محرم کہِ دٔہمہِ تٲریٖخ اِنسان تھاوِ نفلی روزٕ، اَمہِ دۄہ چھُ اللہ تعالیٰ اَکہِ ؤریہِ گۄناہ کَران معاف.
مگر بدقسمتی کہ لوکو کور یت دینس یمو کور ٹکر ٹکر ساری گئی پنن پنن گروہن مز قرآن کریم ونان سورہ انعام مز سورہ نمبر شی آیت نمبر اکھ کنٹس مز ان الذین فرقوا دینہم وکانوا شیعا یمو لوکو دینس دینس مز کری فرقہ پت گئی الگ الگ ٹکرن مز الگ الگ گروہن مز الگ الگ جماعتن مز الگ الگ سیکٹن مز رب چھ فرمان لست منہم فی شیء اے نبی ژے چھ تم سے کہن تہ واٹ صلی اللہ علیہ وسلم انما امرهم الى اللہ ثم ينبئهم بما كانوا يفعلون پشراو سے یم اللہ تعالی اس یمن اس ہمو سوری یمن تارو سوری چیز فکری اور یمن زان راو اس کہ تم سوری چیز یم کران اس گو اسلام اس مز گروہ بندی تہ فرقہ بندی کرن یہ چھ حرام ایتھم لفظ شیعہ چھ الگ الگ معنی قران کریم اس مز چھ آمد تقریباً سن جائیں لفظ شیعہ آگو یہ سورہ انعام سورہ نمبر شی آیت نمبر اکھ ہتھ کنہٹھ امہ علاوہ چھ سورہ مریم اس مز سورہ نمبر 19 آیت نمبر 69 سورہ قصص سورہ نمبر 18 آیت نمبر 15 بیچ امہ علاوہ سورہ قمر سورہ نمبر 20 آیت نمبر 51 شیعہ مگر ام کس معنیس مز اختلاف یل وچان اس کلمہ شیعہ چھ امیک فائل مفعول تو صلح کے اعتبار ات معنی تو مفہوم بدلان تو امیک اتھے پٹھن ابواب بدلان گرامیٹکلی امس تھوڑا سا عربی پتہ آس ات ابواب بدلان سے نصرا یا نصرو فتح یفتہ اتھے پٹھ الگ الگ تیل وچان شاہ اشاعن اس لفظ شیعہ شاہ اشاعن امیک مطلب گو پھیلنا گو اک معنی اگر کان شخص ون اشاعکم اللہ بسلام امیک مطلب گو روب کرنے ژے پنہ حفاظت گو یہ درا بدل مطلب اگر کان ون کنس متعلق تشیع الغضب فلان امیک مطلب گو کسی کو غصے سے کسی کو بھڑکانا تو ژورم تشیع امیک مطلب گو فرقہ بندی یا گروہ بندی یا جماعت پرستی تو اتھ مچھ رافضیت شیعت تہ یوان تو لفظ شیعہ اگر اس اصطلاحی وچھو اس معنی شیئن ہند عقائد و نظریات یم رود مسلسل تغیر و تبدیلات گئی اتھ مز یم زن ابتدا اتھ مز شیعہ اس تمن یم نظریات عقائد اس پتہ یم بتھ آئے تمن مز الگ یتھ اسٹانٹس وچھان چھ اس یمن ونان شیعان علی اگر تو یہ چیز فکر ترنا انشاء اللہ تو ملت انشاء اللہ بہت مدد توے چھ تمہیز ضروری آسان یم سٹانٹک شیعان علی اس تم صرف یتوی یوت ونان سیدنا علی بن ابی طالب چھ رضی اللہ عنہ بہتر تو افضل کم سن کھت سیدنا عثمانی غنی سن کھت رضی اللہ عنہ توے اس ونان شیعان علی پتہ ونان عثمانی یتوی اس فرق اس تم اس ونان افضل چھ مگر خدا رچن تم اس بادرد ونان تمن نسک بادرد ونان نسک لعنتی کران نسک جہنمی ونان اتھے پٹن ایوان چھ ون کہ شہید عثمانی سے گروہ گو بیان چھ یوان کرنے یم زن امیر المومنین سیدنا علی بن ابی طالب رضی اللہ عنہ کس وقتس مز اس یم زن شیخین یعنی ابو بکر تو عمر رضی اللہ عنہما یمن دون کھت اس بہتر سمجھان کیمس سیدنا علی اس یتھی اس فرق مگر احترام تو عزت اس پنہ جائے برقرار اور آپ سب کو پتہ ہے کہ صحابہ جو لاکھوں ہیں ان کی ایک ترتیب ہے خصوصاً 10 اگر ژور نمو اس گوڑ ابو بکر صدیق سن نمبر رضی اللہ عنہ امہ پتہ سیدنا عمر بن خطاب سن نمبر رضی اللہ عنہ امہ پتہ سیدنا عثمان بن عفان ذنورین سن نمبر رضی اللہ عنہ تو ژور پہ سیدنا علی بن ابی طالب رضی اللہ عنہم سن نمبر تو اس لیے اس ہکو نس یہ ونتھ کہ نسا نعوذ باللہ ابو بکر تو عمرن ہسا کر تم اس غاصب تم اس ظالم نعوذ باللہ تمو کھے حکومت تمو کھے خلافت یہ پٹ امام ون چھ دمادم مست کلندر دمادم مست کلندر علی دم دم کے اندر تھی یہ قبلی بوزان مگر یہ کفر تو شرک قرآن کریم چھ ونان ونحن اقرب الیہ من حبل الورید سورہ کاف سورہ نمبر 5 آیت نمبر 16 رب چھ فرمان بہ سو تہ شہر کھت نزدیک مطلب گو علم کے اعتبار سے بہ نزدیک مگر یل کا ون علی دم دم کے اندر گو علی سے ساری پتہ نعوذ باللہ یہ علم غیب صرف اللہ تعالیٰ سن پتہ ونان علی کا پہلا نمبر ونان سیدنا ابو بکر صدیق کا پہلا نمبر رضی اللہ عنہما سارے عزت کران اکس ادنان سے ادنان صحابیس متعلق زبان درزی کران اس کار سہ اہل سنت وال جماعت نش خارج گو بیاکھ لفظ وچان سہ گو
یزول گو یومت شیعہ کیا گو تمیک معنی تہ مفہوم کیا چھ بیا چھ نفس یوان رافضی یا روافی سو کیا گو یہ تھو یاد کہ تشیع یزن مذہب پن پیو یم زن اصل میں بنیاد ترو عبداللہ بن سبا یہودن او میرا بھی عنوان نہیں ہے کہ کیسے کیا ہو گیا یزن شیعزم تہ چھ یہ تہ گو وارن الگ گروہن مز بٹیو یہ ات تہ گئی الگ الگ سب ڈویژنز توے چھ ونان اس سادات نا ابو بکر تو عمر رضی اللہ عنہما یم زن تمن پٹھن تان و تشنی چھ کران بد رد چھ ونان تمن متعلق پن زبان چھ گند کران تمن چھ ونان روافض اسی لیے تمن ہیکو نش تشیع کس لقب سیتن صفت نش متصف کرتن کہین تم چھ اصلی شیعہ کی اگرچہ اس اشتراحن عرف امن سارے شیعہ چھ ونان مگر بالخصوص یم تان و تشنی چھ کران یمن ترن صحابن تمن کیا چھ ونان اس رافضی اور یم زن سیدنا علی بن ابی طالب تو بیت تم سندس تہندن شرین چھ زیادہ فضیلت سمجھان چھ حالانکہ یہ تھو یاد سیدنا علی سیدنا حسن سیدنا حسین تو سیدہ فاطمہ رضی اللہ عنہم تم ساری چھ ام نش بری ذمہ تمو چھ زانہ تم چیز ونمت یہ تو الگ عنوان ہی ہو سکتا ہے کہ علی کے نظر میں پہلے جو تین صحابہ ہیں ان کی کیا مثال تھی ان کی کیا اہمیت تھی ان کی کیا فضیلت تھی تم ٲسۍ تمن پن پان سمجھان واریاہ حقیر اگر یہ حقیقت کتھ آسہِ ہا اگر یہ کت حقیقت آسہِ ہا تیٚلہِ آسہِ ہا زانٛہہ چھا علی یَن ووٚنمُت کہِ نہ سا ابو بکر نی میٲنۍ خلافت سُہ چھُ غاصب نعوذ باللہ من ذلک ایسا کچھ بھی نہیں ہے گوٚو رفض چھِ ونان اسہِ امیُک مانا تُہۍ ؤنِو یہِ کیاہ گوٚو رافضی کیاہ گوٚو رفض گوٚو چھوڑ دینا چھُٹکارا پانا کنارا کچھ ہونا یا ٹھُکرا دینا اگر کانٛہہ ونہِ رفض تہِ چھے امیُک مطلب گوٚو مےٚ نے چھوڑ دیا تہٕ اوے چھِ أسۍ ونان اسہِ یُس زن رافضی چھُ امیُک یُس زن معنا تہٕ مفہوم چھُ تتھ کیاہ چھُ سُہ گوٚو یہِ کہِ یہِ چھُ یِمن منٛز چھُ شیعن منٛز اکھ فرقہٕ یِمن رافضی یِوان چھِ وننہٕ یِم زن صحابن ہِنٛدِس کِردار کُشی جایز سمجھان چھِ اور اتھ چھُ اکھ واقعہ اکھ اتھ چھُ وجہ اکھ تہِ کہِ یِمن کیازِ پیوٚو ناو یہِ واقعہ جمہوٗر محققین چھِ ونان دپان رافضین پٮ۪ٹھ یُس زن لفظ یہِ رافضی پیوٚو ناو تِمن اتھ چھُ وجہ کہِ سیدنا زید بن علی رحمہ اللہ یہِ زن اوس یِمو ہسا ترٛوو سُہ تقریٖباً اکھ ہتھ تہٕ اکوُہ ہجری منٛز ہسا ییٚمہِ زن خلیفہ وقت اوس ہشام بن عبد الملک تِمو ہسا کوٚر تٔمِس خلاف خروج زید بن علی یس متعلق اور امہِ پتہٕ ٲسۍ تِم مستقل طور اکھ ٲسۍ توے کران پراپگنڈا کران بیٚیہِ ٲسۍ تتھ سۭتۍ سۭتۍ تِم زبان درٲزی کران ابو بکر تہٕ عمر سٕنٛدِ متعلق رضی اللہ عنہ یِم زید بن علی ٲسۍ رحیمہ اللہ صٲب تِم ٲسۍ تِمن زبردست امہِ خٲطرٕ رُکاوان یا چھُ گۄناہ تِمن چھِ جنتی تِمن چھِ نبی سٕنٛدۍ یار تِہنٛدۍ ساتھی تِہنٛدۍ ہیرٕ ببزٕ مگر یِمن ٲس نہٕ فرق پیٚوان کِہینۍ تِمو ٲسۍ تِم مانان کِہینۍ تو ایک موقعے پر جب انہوں نے اس کو چھوڑ دیا جب وہ باز نہیں آئے تو انہوں نے یہ جملہ کہا رفض تمونی تم لوگوں نے مجھے چھوڑ دیا تو اسی مناسبت سے ان کا نام کیا پڑ گیا رافضی یا روافض رافض چھُ مُعنس رافض چھُ امیُک اصلی مُذکر تہٕ روافض چھُ امیُک پلوٗرل یہِ چھُ مِنہاج السُنہ شیخ الاسلام ابن تیمیہ رحمہ اللہ تہِ ونان بے مقالت الاسلامیہ اور آج بھی ایسا ہم کو منظر دیکھنے کو ہم کو ملتے ہیں اکھ شخص اکھ ویڈیو چھُ یتھ منٛز اکھ شخص چھُ کرٛہِنۍ پَلو لگٲوِتھ سُہ چھُ پانس ژٔنٛڈ ژٔنٛڈ کڑان اور پتہٕ چھُ کھُلم کھُلا ونان دپان چھُ سُہ کوٹ ہسا چھُ رافضی اور پتہٕ چھُ لیکھٕ تہٕ بدرت ونان ابو بکر صدیٖقس رضی اللہ عنہ یعنی اے ان کا مذہب ہے ییٖتِس کالس تہٕ محرمس منٛز یہِ عزاداری دِ مےٚ تعزیہ یِم کڑان کڑنہٕ چھِ یِوان ییٖتِس کالس نہٕ یِم صحابن جہنمی ونان لیکہٕ ونان لعنت کران تیٖتِس کالس چھُنہٕ یہِ گژھان یہِ ہمیں ان کے ساتھ اب کچھ بھی نہیں ہے ان کو سرکار بھی کہہ رہی کہ ٹھیک ہے آپ کو جلوس نکالنا نکالو افسوس چھُ گژھان اسہِ پننِس سُنی عوامس منٛز یِم زن زیٖٹھ زیٖٹھ ناو چۄگہٕ تہٕ دستار لٲگِتھ زیٖٹھ تسبیح اتھس کیتھن شیٖریٖن برات تہٕ سحر بیٲنی اندازس منٛز محفِل گرماونہٕ موٗجوٗبن تِم تہِ چھِ تی بکواس ونان یہِ ہُم چھِ ونان
نہ علم ہے نہ عمل ہے نہ عقل ہے کچھ بھی نہیں بس پیسے ملنے چاہیے بس محفل گھر ملنے چاہیے سنی عوام کی بات کر رہا ہوں میں اور یہ زی محفل چاہتا تات مز وچھو تھی بل اچھو سے وچھو تھی تات مز سو تم عمر عائشہ حفصہ ابو سفیان معاویہ ابا بکر رضی اللہ عنہم اجمعین تم سار نہیں ونان یہ سن پھٹکار کرز بیان ابو بکر ایسا سیدھا ہوتا ہے نعوذ باللہ من ذلك اور اتھ منز الکافی للکنینی لیکھان اتھے پاس بہار الانوار شیعہ رافضی کتاب دپان سیدنا علی تو سیدنا حسین رضی اللہ عنہما چھس بہ ون رضی تم علیہ السلام ان شاء اللہ آگے بتاؤں گا کیوں بولتے ہیں دپان امن ترویت یم تمام باقی مسلمان حکمران اس میں سری تاغوت نعوذ باللہ تم ہے سری تاغوت دپان اگرچہ تم سری کی سری اس حقس پہ اہل بیتن سے محبت تہ کران تم سے انصاف تہ کران مگر تم باوجود اگر تم شریعت کن آلو تہ کران تم تاغوت یہ غلو یہ غلو اس اہل سنت وال جماعت افراد آن تم تھون یاد سانین دلن مگر گھر تمام صحابن ہند محبت آن کوٹ کوٹ کے بھرت آن اگر سہس تہ ادنان سے ادنان صحابیس مطلب زبان درزی کر یاد رکھو امس جراثیم انفیکشن گومت رافضیت اوے سہ بار بار بہ ونان پہ گسان کی مشکل دین مگر الحق مرن بہ اخ لکٹ اخ طالب علم مے کوئی عالم نہیں ہوں مگر جو عالمان یہ بات کہی ہے میں وہی آپ کے سامنے رکھتا ہوں یہ زن سید ابو العلیٰ مودودی اس رب کرنس لگ یہ معاف ان تم تر بوڑ بار شر امتس مز اگر تم سن اصل کامہ تہ وی کین ناٹ اگنور مگر تم تر بوڑ بار شر امتس مز تم لچھ کتاب خلافت و ملوکیت تس مجھ سیود زبان درازی سیدنا معاویہ بن ابی سفیانس متعلق عثمانس متعلق رضی اللہ عنہما پہ یتھے عام شر نوجوان پران سہ ونان پینجی پہ ونان ہے اہن معاویہ صاحب پزی نبر کرن حالانکہ معاویہ رضی اللہ عنہ کاتب وحی امس نبی اس بلاوان لکھ سا قرآن کریم سا نازل سا گو رضی اللہ بوگز آو ورنہ ہے ابو معاویہ سس موج اس ابو سفیان ابو سفیان گوڑ کافر ان پتہ کور نہ اسلام مگر قبول اگر یہی اصول لگائیں گے پھر ہم کہیں گے عمر کیا تھے پھر سید عمر بن خطاب کیا دراؤ تلوار ہے درانا دون بہ قتل کرن محمد عربی نعوذ باللہ لیکن پھر کیا ہوا پھر تو اسلام قبول کیا نا کیا آج ہے کہ کان شخص سو واقعہ پیش کرتھ تمہن متعلق زبان درزی کرت سمجھو تھی کت پہ درا بیاخ نیم رافضی انجینئر علی مرزا سر ہے یہ حوالہ بچور دیں ارے حوالے سے کیا ہوتا ہے تمام مسلکن ہند یم زن کبار علماء تم تمس رد کران جرح کران کیونکہ تمی ترو اصل میں یہ انفیکشن جوانن مز حوالہ دیدی حوالہ دیدی لگتا کہ ژودہ شتن وری مز ساری زن بےغورت تم سے حوالہ ات آؤٹ آف کانٹیکسٹ اس لیے بچو ان چیزوں سے. بہرحال اب میں آپ کو ایک اور بات کہوں گا تھی ہوں ونت کہ یم کیا کر لعنت یہ کب سے شروع ہوئے مے اس اوتر تہ ووت آز کر رپیٹ یہ چیز اصل میں سیدنا محمد عربی صلی اللہ علیہ وسلم کا ہچری مز دنیا درائے اور ام پتن اس بی وارس ٹائمس امن و امان یل خلافت خلافت راشدہ اس پتہ برونٹ کن وچان اس مز گئی پتہ یل مز شر پسند افراد ثائے تمو کر پتہ مسلمان ہند عقائد مز نقب زنی بی لکن مز ترک تم تم شکوک و شبہات یم سے اسلام عمارت اس سو گئی منہدم سو قسم گئی نقب زنی پتہ وچان اس بغداد اس مز
سن 351 ہجری مز گو تقریباً 340 ورین تم اس یہ لانت تصور کہین تم صرف افضل یوت مانا سمجھا بہت تم میں نے پہلے کہا کہ تم تم وقت شیان علی صرف افضلیت سن بہتر سمجھا علی رضی اللہ مگر یتھے 351 ہجری آو معز الدولہ امس ناو اس بدبخت علیہ من اللہ ما یستحق احمد بن بوے الدیلمی جس پور ناو ایم لکھنو جامع مسجد بغداد کس برس پہ کن بڑ اک عبارت نقل کفر کفر نہ باشد اگر نہ تہ نش میں یہ حقیقت تراون آسہ اگر میں لچھ روپیہ دیتی کان بہ ہیکن عبارت پڑھ کہین مگر بہ مجبور تہند اچھ مژران باپت کہ تم کیا لوکھ تو یہ کت پہ پوک آز تم بروٹ تم لکھنو جامع مسجد کس دروازہ بوڑ لیکن نعوذ باللہ لعن اللہ معاویہ ابن ابی سفیان ابو سفیان تو بیٚیہِ تٔمۍ سٕنٛدۍ نیٚچوٗ معاویس پٮ۪ٹھ ٲسِن وَمن گژھہ بہٕ فاطمہ فدقن ییٚمۍ ہسا گژھب کوٚر فاطمس فدق فدق زٔمیٖن یعنی یہِ چھُ یِوان وَننہٕ کہِ ابو بکرن دیُت نہٕ تِمن کِہیٖنۍ یہِ آیہِ أمِس لعنت کرنہٕ وَمن من آمن دفن حسن عند جدہ بیٚیہِ ٲسِن تِمن پٮ۪ٹھ تہِ یِمو حسن دیُت نہٕ دفن کرنہٕ پنٕنِس بٔڑبَبس نِش محمد عربیس نِش صلی اللہ علیہ وسلم وَمن نفع ابا ذرن یِمو ابو ذر غفاری رضی اللہ عنہ کوٚر ضلعے وطن بہٕ چھُس اتھ ترجم کران وَمن اخرج العباس عن الشورى یِمو شورا منٛز نٮ۪بر ژھُن کٔڑِتھ عباس یِمو کٔر لعنت کھُلم کھُلا تتہِ ٲس سُنیَن ہِنٛز بجایہِ سٔنۍ یِمن شیٖن ہِنٛز حکوٗمت افرا تفری ٲس یُس تَمیُک خلیٖفہٕ تَمہِ وقتہٕ اوس تٔمِس اوس نہٕ ہٮ۪مت کِہیٖنۍ ہی کین ناٹ سٹاپ دیٹ ٹایم ہی واز ناٹ ایبٕل ٹُو سٹاپ ہِم تٔمِس تانۍ گٔر تھس سُنیَن سُہ درٛاو راتھ کیُتھ تٔمۍ ژھٕنۍ یہِ عبارت مِٹٲوِتھ أمۍ لیکھنٲو بیٚیہِ مگر أمۍ سُنٛد یُس یہِ وزیٖر اوس تٔمۍ ووٚن تٔمِس ہے ژٕ مہٕ کَر معاویہ ترٛٲوِتھ مےٚ ہیٚژٕ بیٚیہِ کٲنٛسہِ ہُنٛد ناو کِہیٖنۍ یِمن ہا گژھی نہٕ برداش ژٕ لیکھ شریٖف اِدیوتھے وَس ظالیٖنا لِعلی محمد یِمو ظُلم کوٚر عالی محمدَس پٮ۪ٹھ بَس یہِ لانہٕ تھاو اگر برابر پَتہٕ 352 ہجری منٛز ییٚمہِ زَن بیٛاکھ ؤری آو نٮ۪کٕسٹ ؤری أمۍ کوٚر اعلان دوٚپنَکھ بوٗزِو 14 ذُلحِجہ گژھِ عیٖد یِنۍ مَناونہٕ 14 ذُلحِجہ چھُ شہیٖد آمُت کَرنہٕ سیدنا عثمان بن عفان ذُنورین رضی اللہ عنہ آز مَنٲیِو سا عیٖدِ غدیٖر خوشی مَنٲیِو بازرَن منٛز تھٲیِو سورُے کِنہٕ یعنی چکا چک تھٲیِو اور آج بھی اِن کے نزدیٖک عیٖدِ غدیٖر کی جو اہمیت ہے وہ عید الاضحیٰ سے بھی زیادہ ہے اور اسی سال اس بدبخت نے حکم دیا کہ 10 محرم کو ماتم کا دن منایا جائے دکان کٔرِو بنٛد انسان نیرن سٲری بازرس منٛز ماتمی لباس لگٲوِتھ شہرن تہٕ گامن منٛز یِم سٲری زنان چھِ تِم ژٹن پنُن بُتھ دٔگۍ وایان وایان نیرن بازرس منٛز مس ترٛاوان یلہٕ اور تِم پران پران مرثیہ پران تِم چوٗنٛکہِ سٲری یِم زن شیعہ قوم اوس تِمو کٔر ساروی اتھ پٮ۪ٹھ آنکار تِمو کوٚر عمل مگر سُنی یِم اتہِ ٲسۍ تِم گٔے خاموش نیکٕسٹ ؤری آو تِمن تہِ حُکُم کَرُن تُہۍ تہِ کٔرِو یہِ چیٖز مگر چوٗنٛکہِ تِمن ہٕنٛز غٲرت اوس تِمو مون نہٕ کِہیٖنۍ اتہِ ووت فساد فساد ووت زبردست أسۍ کیازِ کرو یہِ چیٖز اور 351 تہٕ 352 تہٕ 353 ہجری یِم زَن ترٛےٚ ؤری چھِ اَتہِ پٮ۪ٹھ وٕنیُک تامَتھ روٗدِتھ لگاتار یہِ لعنت تہِ کَرُن محرمَس منٛز داسُن یعنی سَمجھُن یہِ چھُ پھیٚچھُل رٮ۪تھ کِرٛہِنۍ جَنڈٕ کھالٕنۍ اور مارکیٹ کَرُن بنٛد بَس چھُ ماتُن اگر یہِ واقعی أمِس دیٖن آسہِ ہا تیٚلہِ آسہِ ہا بہٕ کَرٕ ہا تۄہہِ سوال ییٚتہِ آو شہیٖد کَرنہٕ سیدنا عثمان غنی رضی اللہ عنہ تٔمۍ سٕنٛدِس دۄہَس پٮ۪ٹھ کیٛازِ چھِنہٕ أسۍ کَران چیٖز مگر کیٛازِ چھِنہٕ کَران کیٛازِکہِ اِسلام چھُیی نہٕ أسۍ بَنان ترٛیٚن دۄہَن چھُ ماتم ترٛیٚن دۄہَن چھُ سوگ سِوایے اگر أکِس زنانہِ پَنُن خانٛدار مَرِ تٔمِس کٔژَن دۄہَن چھُ سوگ 4 رٮ۪تھ تہٕ 10 دۄہ تٔمۍسٕے یوت تَتھ تہِ چھِ میڈِکَل کینٛہہ ریٖزَنٕز باقٕے ییٚمِس کانٛہہ تہِ کانٛہہ مَرِ صرف 3 دۄہَن اَمہِ علاوٕ وٕچھو أسۍ 7 ذُلحِجہ 8 ذُلحِجہ یا 1 محرم ییٚمہِ دۄہ شہیٖد چھِ یِوان کَرنہٕ فاروق اعظم رضی اللہ عنہ تَمہِ دۄہ تہِ چھِنہٕ اَسہِ کانٛہہ چیٖز اَمیُک اہتمام کَرٲنی بٔلکہِ ییٚمۍ بدبختَن فیروز مجوٗسِیَن ییٚمۍ زَن حملہٕ کوٚر شراکہِ سۭتۍ تٔمِس چھِ یِوان وَننہٕ حضرت فیروز مجوٗسی ابوٗ لوٗلوٗ تٔمۍ سُنٛد اَستان چھُ ایٖرانَس منٛز اور تَتہِ چھُ لیٚکھِتھ تٔمِس مُتعلِق واریاہ زیادٕ یعنی تٲریٖفی جُملہٕ اور یِم یہِ تور گژھان چھِ یِم چھِ دُعا کَران کہِ یِمَن شوٹھَن گژھِ أمۍسٕے ہیوٗ حشر کَرُن أسۍ دَپو آمیٖن
Bismillahir Rahmanir Rahim. Allahumma ajjal li waliyika al-faraj. خدا رو شاکر هستیم، توفیق پیدا کردیم بیاییم زیارت حضرت ابو لؤلؤ سلام الله علیه در شهر کاشان. دوستانی که از کاشان گذر میکنن یا به اصفهان و قم مسافرت میکنن حتما این مزار بیان زیارت کنن، که علارغم این که بعضی از وهابی زده ها به مقام حضرت ابو لؤلؤ سلام الله علیه توهین میکنن، مرحوم دیلمی در ارشاد القلوب جلد یک صفحه 215 میاره که حضرت امین صلوات الله علیه به دومی ملعون فرمودن علارغم میل تو ابو لؤلؤ در درجات بهشت است. علامه مجلسی این روایت رو تایید میکنه و در بهار شریف اس پر کوئی کچھ نہیں بولتا. مشیقات زساست بحث مزیوین مشیقات اینڈ دس ریکارڈڈ یہ آج کی بات نہیں ہے. اور لوچان چھ ساری کھتن سارنی شہیدن ہن سردار تجھے میں کچھ سارنی شہیدن سردار نبی سن پیتر حضرت حمزہ رضی اللہ عنہ تمن متعلق اخ روایت ون اگرچہ تر روایت پر کلام کی محدثین چھ ثابت کین کی چھ ثابت اس ہند اس تم سن تہن کرہ نماز ثابت سوس نبی سن پیتر حضرت حمزہ رضی اللہ کو یاد ہی نہیں کسی کو. اگر اس یمن چیز یاد تھاو تو دوہ مناو مسلمانو ورس مچھ 360 دوہ تیل چھ پتہ تیل چھ کہن تہ دوہ سہ یم دہ کہ نت کھا شہید گومت تیل چھ پریت کھا وری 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 بنا ماتمک اس اسلام چھ چیز ونان کی یہ کہاوت ون یوان دپان اکہ ڈن اکہ جائے کنت جلوس اس نیران انگریز اس گاڑی مس تم وٹ ہیپن وٹ ہیپنڈ کیا دلیل گئی دس وی بچار اس بیاا تمس اس مین پہ زیادہ پورمت کھین تم تمس یہ نفر اخ گزریومت دس اوچھ اچھا دس سو سیڈ دس کر دونس 1400 ایئرس اگو دس یہ بوزا آز تیل دس نو یعنی کہ تھی کرو انداز کہ اگر کس پن لخت جگر کور نیچو مول خاندار خاندارن کھانا مر ام سی کیفیت ودنچ تو غمچ یہ کی ٹائمس رب سن بوڑ بار فضل انسان مشید گسان یل اگر انسانس کس انسان پنس گرکس بچس پہ آش خبر کتا ہورمت مگر اگر امس دو وری ونو برابر سہ سین کر یاد ویڈیو تہ ہاؤس دس واد کہین ہک بجت دس الاجکل. بہرحال بہت ون کہ صحابن پہ آؤ کھلم کھلا تان کر جامع مسجد اخ ایران سی مز تت متباز کی زن تم ناو ہت ونان دپان ابو بکر بکری ہے اور عمر کیتھان ہے اور علی شیر ہے نعوذ باللہ من ذالک تعال اللہ عما یقولون. بشمار بر معاویہ لعنت بشمار بر ابو سفیان لعنت بشمار. We're good? Yeah, we're good. Wait. بو بکر بکری عمر بھیڑ ہے عثمان کتا علی شیر ہے. تو چھو یہ الفاظ اور اچھی ویڈیو بنومت سبحان اللہ حق الیقین چھا کتاب شین ہز ملا باقر مزلی چھ ونان دپا یل امام غائبی اس ونان امام مہدی رحمہ اللہ امس تس ونان امام غائب کیا ونان دپان سہ ہسا گو غب تمس ات اصلی میں اوریجنل قرآن اس فاطمہ نش اس تہ نش قرآن آز یہ نقلی آج قلم ثامت نعوذ باللہ ات قرآن شرہ ساس آیات سنس قرآن کس آیات شے ساس آیات شے ساس زیادہ دپان یتھے قیامت نزدیک سی سہ قرآن ہیت قیامت وز اور ام پتن لکھان دپان ابو بکر اور عمر کی قبروں کو پھاڑے گا ان کو پیڑ پہ لٹکائے گا اور ان کو کوڑے دے گا اور عائشہ کے زنا عائشہ پہ زنا کے کوڑے جو ہے حد جاری کرے گا نعوذ باللہ من ذالک. یہ عقیدہ ہے ہم نے کہا اس سے مانا اس کے لیے دلائل ہے اس کے لیے اجماع ہے ان کی کتابوں سے ثابت ہم کر سکتے ہیں مگر ٹائم دینے کے میں اس تھو یاد چاہے کانچ صحابی ایسن سو لکٹ ایسن بوٹ ایسن تم سن محبت تم سن احترام سنس دلس مز اس لیے سنی عوام کو میں مخاطب کر کے کہہ رہا ہوں ات کن ازن مرعوب گسان کیا تو چھونا ہے تو تو چھونا پتہ ہے نز کیا تھا دل سے کمج باقی بھی یاد کرو نا ہمیں حسین سے محبت ہے رضی اللہ عنہ ہمیں حسن سے محبت ہے رضی اللہ عنہ ہمیں فاطمہ سے محبت ہے رضی اللہ عنہ ایسا نہیں ہے لیکن محبت کا مطلب یہ نہیں کہ غلو کریں گے اور ان کو ہی معبود بنائیں گے بلکہ شیعوں میں ایک
فرقہ ہے تمن چھ نصیری ونان نصیری فرقہ تم چھ ونان علی ہی اللہ ہے علی ہی اللہ ہے نعوذ باللہ من ذالک. اگر بہ تمس کنس پرس صحابی کیا گو تہ صحابی کیا گو بوزا ادر تم ونان ات چھ ونان کنس انبیاء پتہ چھ کنی کھر تراوان اولیاء امہ پتہ 1400 وری ساری کران غب تمام انبیاء کرام پتن ساری کھتن بہترین شخصیت تم چھ تم چھ صحابی کرام رضوان اللہ علیہم اجمعین. آخری نبی کس چھ گۄڈنیُک نبی چھُ حضرت آدم گۄڈنیُک رسول چھُ حضرت نوح علیہ السلام ٲخری نبی تہٕ رسول چھُ حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم. اور امہِ پتہٕ ساروی کھۄتہٕ بہتریٖن شخصیت ییٚمۍ قدم چھُ ترٛوومُت یتھ زٔمیٖنَس پٮ۪ٹھ سُہ چھُ سیدنا ابوبکر صدیق رضی اللہ عنہ چھُ مُتفق. تمہِ پتہٕ چھُ سیدنا فاروق اعظم عمر بن خطاب رضی اللہ عنہ اور امہِ پتہٕ چھِ باقٕے. حافظ ابن حجر اسقلانی رحمہ اللہ چھِ بیان کران الاصابہ فی تمیز صحابس منٛز چھُ یہِ چیٖز لیوٗکھمُت یِمو تِم چھِ ونان کہِ وَسَہُ ما وقفتُ علی ذلک. یُس زن سارنٕے ڈیفنیشن منٛز یُس بہتریٖن ڈیفنیشن یُس میٲنِس نزدیٖک چھُ سُہ چھُ یہِ اننا تِم چھِ ونان الصحابی من لقی النبی مومن به ومات علی الاسلام. صحابی ہسا گوٚو سُہ ییٚمہِ لقی ییٚمۍ مُلاقات کوٚر رسول کریم صلی اللہ علیہ وسلم سۭتۍ مگر کَتھ حالتس منٛز مومنن بِہی ایمان کِس حالتس منٛز. ابو جہل یُس اوس تٔمۍ تہِ کوٚر نہٕ مُلاقات پیغمبر صٲبس سۭتۍ تٔمِس کیاہ وَنو أسۍ تٔمِس ووٚنُس صحابی سُہ اوس نہٕ ایمان وول کینٛہہ. کینٛہہ کوٚر ایمان اوٚن تِمو اسلام کوٚر قبوٗل مگر یُتھُے کینٛہہ معاملات گٔے تِم گٔے مرتد واپس تِمن تہِ ووٚنُس صحابی تَوَے وَنان وَ مات علی الاسلام نہ سُہ موٗد اسلام کِسٕے حالتس پٮ۪ٹھ. فَيَدْخَلُ فِي مَنْ لَقِيَهُ مَنْ طَالَتْ مُجَالَسَتُهُ لَهُ أَوْ كَثُرَتْ. اور تِم سٲری چھِ تَتھ منٛز داخِل گژھان صحابی کِس ڈیفنِشَن منٛز چاہے تِمو کَم وقت گُزور یا زیادٕ وقت گُزور. وَمَنْ رَأَى أَنَّهُ أَوْ لَمْ يَرْوِ چاہے کٲنٛسہِ رِوایت کوٚر کانٛہہ حدیٖث یا کٲنٛسہِ کوٚر نہٕ. وَمَنْ غَزَا مَعَهُ أَوْ لَمْ يَغْزُ چاہے کٲنٛسہِ غزوا کوٚر جِہاد کوٚر قِتال کوٚر تِمن سۭتۍ یا کِہیٖنۍ کوٚرُن نہٕ. وَمَنْ رَأَى رُؤْيَةً وَلَوْ لَمْ يُجَالِسُهُ چاہے کٲنٛسہِ کَم زیادٕ کَمسٕے کالَس تِہُنٛد روے اَنوَر وٕچھ یا کَمسٕے کالَس تِہنٛدِس مجلِس منٛز بیوٗٹھ. وَمَن لَمْ يَرَاهُ لِعَارِضٍ كَالْعَمَى یا اگر کٲنٛسہِ صحابِیَن وٕچھی نہٕ تِم پنٛنیو أچھو سۭتۍ تٔمِس اوس کانٛہہ عُذُر سُہ اوس عَمَى تٔمِس وَنو صحابی تٔمِس تہِ وَنو صحابی کیٛازِ تٔمِس بِچارَس اوس نہٕ عُذُر. جیسے اَکھ مشہوٗر اَکھ صحابی اوس عَمَى تٔمِس کیٛاہ اوس ناو عبداللہ بِن اُمِ مختوٗم رضی اللہ عنہ. یہِ چھُ الاصابہ فی تمیز صحابہ جِلدِ صفحہ 158 اور یِمن سارنٕے صحابن چھُ پروردِگار تعریٖف کران قرآنِ حکیٖمس اندر سورہ توبہ سورہ نمبر 9 آیہِ نمبر 100 رب چھُ فرمان والسابقون الاولون من المهاجرين والانصار والذين تبعهم باحسان رضي الله عنهم ورضوا عنه واعد لهم جنات تجري تحتها الانهار خالدين فيها ابدا ذلك الفوز العظيم. رب دپان یِمو سبقت نی ایمان اننس منٛز چاہے تِم مہاجر ٲسِنۍ یا انصار ٲسِنۍ سٲری صحابہ. والذین تبعوهم اور یِمو تِہنٛز پتہٕ اطاعت تہٕ فرمان برداری کٔر رۄب سارنٕے متعلق ونان رضی اللہ عنہم ورضہم سارنٕے سۭتۍ بہٕ رٲز تِم چھِ مےٚ سۭتۍ رٲز. بیٚیہِ چھُ رۄب فرمان وعد لهم جنات تجری تِمن سۭتۍ چھُ مےٚ وعدٕ کوٚرمُت تِم جنت تِم باغات یِمن بٔنۍ کِنۍ نہر آسن پکان ییٚتہِ تِم ہمیشہٕ تہٕ ہمیشہٕ روزن یِہوے چھِ بٔڑ کامیٲبی. ییٚلہِ وۄنۍ رۄبنٕے ووٚن کہِ تِمن چھُس بہٕ کامیاب تِم چھِ کامیاب تِم چھِ کامران بہٕ چھُس تِمن سۭتۍ رٲز تِم چھِ مےٚ نِش رٲز. تِم کو کِس نے بولا اُن کے نُقص نِکالنے کو تِم کو کِس نے کانٛہہ یہِ رِوایات نِکالنے کو جِن مےٚ اُن کے مُتعلِق کُچھ ایسی بات آیہِ ہُوی تھی اُن کے پاسٹ مےٚ کِس نے کہا یِم چھِنہٕ لوٚتھۍ کینٛہہ. تُہۍ چھِو وَنان پنٛنِس دۄبرٕچَس ہے یہِ چھُ پیٖرِ کٲمِل مگر رسول اکرم علیہ الصلوۃ والسلام کَران بیان فرماوان چھِ واللہ لمشہد شہیدہ شہیدہ رجل یغبر فیہ وجہہ مع رسول اللہ صلی اللہ علیہ وسلم. یاد تھٲیزیو اگر اکھ صحابی ییٚمِس بہٕ چھُس غلط لارے مےٚ سۭتۍ وۄتھنَس تہٕ بیٚہنَس منٛز گَردَس گَرٕد فرموکھ افضل من عمل احدکم أمۍ سٕنٛز غرض چھےٚ تُہنٛدٮ۪ن سارنٕے عملن کھۄتہٕ بہتر. اللہ اکبر. یعنی اگر کانٛہہ اِنسان آز شیٖتَن ؤرۍ یَن منٛز پانَس کوٚٹھ تہٕ کَمَر پھٕٹراے عبادت کَرنہٕ سۭتۍ صدقات دِنہٕ سۭتۍ مۄنٛڈَن تہٕ مِسکیٖنَن واتنہٕ سۭتۍ درسگاہ تہٕ مسجِد بَناونہٕ سۭتۍ حج تہٕ عُمرا کٔرِتھ یِم سٲری اعمال ذِکرو اذکار تہجُد کَرِ مگر فرموکھ تُہٕنٛدٮ۪ن سارنٕے عملَن کھۄتہٕ بہتر چھِ تٔمِس
شخصس سند بتھس پہ سا گرد یس تمس مسجد کھت عرف بی فرموک مے ونا شیت وری مگر نبین فرمو ولا عمر عمر نوح علیہ السلام اگر تو نوح علیہ السلام وسلم سن عمر تیو دین حضرت نوح اس کا عمر سورہ عنکبوت اس میں شروع فرموان دبان تم پور ساڈن نون شتن ورین قومس واز یوت موس کا سو تم پہ زیادہ گو تم پلس ساس گو اگر ساسن ورین کا عمل کر سو وات میس صحابی سندس بتس گرد وس تک وات بیس پنجن پہ بحث کر ہے حسینس پہ کر ماوس پہ کر چپ کرو اپنی زبان کو لگام دو صحابہ کے بارے میں کچھ مت بولو اور تم جنریشن تر دو بات کیا کر میں اپنی بات ختم کرتا ہوں تر جنریشن ان ضمانت ان گارنٹی پانے دس حضرت رسول کریم علیہ الصلاۃ والسلام فرمو خیر امتی کرنی ثم الذین یلونہم ثم الذین یلونہم فرموک بہترین دور چھو میون دور تہندس دورس مز صحابہ کرام رضوان اللہ علیہ مجمعین ام پہ فرمو ثم الذین یلونہم اس ام پہ بیاکھ دور تم کیا ونان تابعین ثم الذین یلونہم تم پتہ تم تابع تابعین جو صحیح بخاری حدیث نمبر 3650 اور صحیح مسلم 2533 حدیث نمبر اور اگر وہ کان شخص بر ون یہ معمولی ون سمس پزی بڑ کر حالانکہ ڈاکٹر اسرار احمد اس رب کر تمس لگس معاف تم سے زبردست پکڑ کرم مولانا مودودی ان کتن پہ علماء اگر سہ اس تمک پروڈکٹ اس نے بھی کیا شمس پیر زادہ امین آسان اسلائی انہوں نے کہا نہ یہ جو خلافت ملوکیت میں جو بکواس تھی کی ہے مودی صاحب نے ان کو بور بار شرط روتے اور جمع مودی صاحب زندہ اس تمس لچ کتاب واپس جواب مفسر قرآن یم حال ہی گزرے حافظ صلاح الدین یوسف رحمہ اللہ صاحب تک ونکس بازرس من نو ایڈیشن تہ آمت تم سن نیچو یوسف پٹھان تمہ مزید تحقیق و تقریر کرم تک ناؤ خلافت و ملوکیت کی تاریخی و شرعی حیثیت اب خود دیکھو اردو میں ہو بہرحال سیدنا ابو سید خدری رضی اللہ عنہ بیان کران کہ نبی کریم علیہ السلام فرموک لا تسبوا اصحابی مینس کنش تہ صحابیس مہ ونیو بدرت کی زبان درازی مہ کریو کی فلو ان احدکم انفق مثل احد ذهبا ما بلغ مد احد ولا نصیفه اگر ہا تہ ساری خرچیو نہ سن کوتا احد پہاڑس برابر تہ کریو خدا سی مچ خرچ اگر یور میون صحابی اخ مد کر خرچ تمس واتیو نہ کی مد گو تقریباً اخ سیر تیلی کتھ بکواس کر یہ حدیث بھی صحیح بخاری میں حدیث نمبر 3673 اور صحیح مسلم حدیث نمبر 2540 اور امہ پتہ بیاکھ چیز فرمو المعجم الکبیر الطبرانی فرمو من سب اصحابی یم کنش تہ مینس صحابیس لکھ سر بدرد ونن فعلیہ لعنت اللہ والملائکۃ والناس اجمعین تمس پٹھ چھ تمام انسان ہز تمام ملائکن ہز لعنت اسن تمس پٹھ دیو آمین برحال ون اصلی یوز مے ون آز محرم چھ اصل ریت فضیلت و ریت امہ کس دہ ریت دہمس طریقس ہو اس روز یہ چھ کانہ تہ پھیشل وشل ریت کہین تہ اصل ریت بہرحال وہ حالات بنو یہ چیز اس لیے ان چیزوں مز کرو نہیں شمولیت کہین تہ علم کرو حاصل وچو ہاں اس چکر میں آپ نے پڑھے کہ پھر کربلا میں کیا ہوا تھا کیا نہیں ہوا تھا اس سے بڑے بڑے واقعات بھی تاریخ میں ہو گئے ہیں بہ کر اپ پن کت ختم و آخر دعوانا ان الحمد للہ رب العالمین Hey there, subscribe to my channel and also press this bell icon so you never miss any new updates, cause whenever we upload new video you will get a notification on your phone.